السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی نبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن سۭتۍ درود و رحمت بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری مسلمان چھِ بخوبی زانان کہِ اکھ اہم رٮ۪تھ، یتھ ماہ رمضان المبارک، ماہ رحمت و غفران، سُے رٮ۪تھ چھُ اسہِ پٮ۪ٹھ سایہِ فگن سپدن وول، یتھ اندر مسلمان چھِ الحمدللہ اللہ تعالیٰ سٕنٛدِ رحمتٕکۍ حقدار سپدان، مغفرتٕکۍ حقدار سپدان۔ یتھ متعلق وننہٕ چھُ یِوان کہِ اسلاف ٲسۍ 6 رٮ۪تن امہِ رٮ۪تہٕ کہِ آمد خٲطرٕ دعا کران رۄب سٕنٛدِس دربارس اندر، اللہم بلغنا رمضان، پروردگارا، اسہِ واتنٲیزِ رمضانس تامتھ۔ اسہِ پٮ۪ٹھ چھُ کینٛژو لحظاتو پتہٕ، کینٛژو لمحاتو پتہٕ، کینٛژو دۄہو پتہٕ یہِ عظیٖم رٮ۪تھ سایہِ فگن سپدن وول۔ اس لیے چھِ أسۍ صدائے حق لٲسبل کہِ طرفہٕ پننٮ۪ن تمام مسلمان باین یہِ گُزٲرِش کران کہِ یتھ رٮ۪تس اندر گژھِ کثرت سان عبادت یِنۍ کرنہٕ۔ یِم زن مسلہٕ مسائل چھِ، تِمو نِش گژھِ مکمل طور پرہیز یُن کرنہٕ۔ مسلمانن گژھِ بڑٕ شانتی سان، امنہٕ سان عبادتُک موقعہٕ یُن فراہم کرنہٕ، نہ کہِ تِمن آپسی مسائلن اندر گژھِ مسلمان پنٕنۍ لحظات و لمحات ضایع کرُن، یِم 1400 ؤری پٮ۪ٹھ مسلمانن نِش چھِ مختلف معاملاتن اندر مختلف رنگ پیش کران۔ لہذا اتھ سلسلس اندر تھاوو أسۍ تمامن نِش یِہے اُمید، سٲری کرن پنٕنۍ لحظات و لمحات عباداتن اندر، ذکر و اذکارن اندر، تلاوتس اندر، دعاہس اندر، صدقہ و خیراتس اندر اللہ تعالیٰ سٕنٛدِس دربارس اندر پیش، نہ کہِ تِمن مسائلن اندر کرن پنٕنۍ لحظات و لمحات لڑٲے جھگڑٕ، کمنٹن منٛز أکِس اکھ تحقیر، تذلیل، أکِس اکھ اللہ بچٲیِن کُنہِ قٕسمٕچ کانٛہہ ڈِفیم کرنٕچ کوٗشش، ییٚمہِ سۭتۍ زن مسلمان سٕنٛدِس عزتس کُنہِ قٕسمُک کانٛہہ ٹھیس واتہِ۔ اگرچہِ کینٛہہ مسائل یتھ اندر تہِ چھِ روزان برننگ ایشو، مگر مسلمان تھایہِ نہٕ کُنہِ تہِ صوٗرتس اندر تِمن چیٖزن کُن کانٛہہ تہِ توجہ، بلکہِ کرن پننہِ پننہِ تحقیق مطابق عمل پیرا سپدنٕچ کوٗشش تہٕ کردار پیش۔ اور اللہ تعالیٰ سٕنٛدِس بارگاہس اندر کرن تمام انسانیت خٲطرٕ بالعموم تہٕ مسلمانن ہٕنٛدِ خٲطرٕ بالخصوص امن و شانتی ہُنٛد دعا، کامیٲبی تہٕ کامرٲنی ہُنٛد دعا، رحمت و مغفرتُک دعا، والدینن ہٕنٛز کرن خدمت، بالخصوص یُس زن یتھ اندر چھُ آوریر لگان سانٮ۪ن ہمشیرن، سانٮ۪ن کورٮ۪ن، سانٮ۪ن نۄشن، سانٮ۪ن ماجن، تِمن کرن پنُن پان ہیلپنگ ہینڈ پیش۔ کیازِ رسول اکرم صلی اللہ علیہ وسلم فرموو، "خیرکم لأہلہ، خیرکم لأہلہ، وانا خیرکم لأہلی۔" تۄہہِ منٛز چھُ ساروی کھۄتہٕ افضل سُہ، ساروی کھۄتہٕ بہتر سُہ، یُس زن پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ، یُس زن پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ افطار وقتن چھُ پننٮ۪ن گرِکٮ۪ن سۭتۍ یِوان عام بوزنہٕ کہِ تِم ہسا چھِ تِمن سۭتۍ لڑٲے جھگڑٕ کران، تِمن سۭتۍ چھِ تیدر یِوان کرنہٕ، جہالت یِوان کرنہٕ۔ خاص کر تِم یِم زن نشٕکۍ عادی چھِ آسان، سگریٹٕکۍ عادی چھِ آسان، تماکٕکۍ عادی چھِ آسان، تِم چھِ اتھ اندر انتہٲیی زیادٕ پنُن پان جہلس منٛز پیش کران، یُس زن انتہٲیی ناروا سلوک چھُ، انتہٲیی مذموم کردار چھُ، یُس زن انسانیتس انتہٲیی نقصان چھُ واتناوان۔ لہذا اتھ سلسلس اندر پزِ مسلمانس واریاہ زیادٕ صبر و تحملس کٲم ہیٚنۍ۔ ییٚتہِ یتھ وننہٕ چھُ آمُت شہر القرآن، ییٚتہِ یتھ وننہٕ چھُ آمُت شہر المواسات، ییٚتہِ چھُ یتھ وننہٕ آمُت شہر الصبر تہِ، شہر الصبر تہِ یتھ رٮ۪تس۔ اس لیے صبر و تحملس کٲم ہٮ۪تھ کرن مسلمان پنٕنۍ لحظات اللہ تعالیٰ سٕنٛدٮ۪ن عبادتن اندر پیش۔ مسلمان تھاین اسہِ تہِ دُعاہن اندر یاد، یِمن تہِ تھاین دُعاہن اندر یاد، سٲرسٕے ملتس تھاین دُعاہن اندر یاد۔ اللہ تعالیٰ کرِ اسہِ پننِس رحمتس، مغفرتس، کامیٲبی تہٕ کامرٲنی اندر جاے۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ تۄہہِ یتھ عظیٖم رٮ۪تس پٮ۪ٹھ خوش آمدید، مبارک بٲدی پیش کران صدائے حق لٲسبل کہِ طرفہٕ، یُس زن اننت ناگ اسلام آبادس اندر اکھ معروف چینل چھِ، یِم زن خدمات چھِ انجام دِوان، اسلٲمی خدمات انجام دِوان۔ اللہ تعالیٰ کٔرِن یِمن تہِ ترقی عطا، تۄہہِ تہِ کٔرِنو ترقی عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.